اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ایٹتھ کلاس کِس ساینس کلاسس منٛز چھُ تۄہہِ سارنٕے ہُنٛد خوش آمدید۔ آز چھُ اَسہِ پَرُن سن لایٹ۔ لایٹ چھِ أسۍ آز پَران۔ اَمیُک چھُ پَرُن اَسہِ، یعنی سب ٹاپِک اَکھ، سن light. We know that sunlight is also referred to as white light. یعنی سن لایٹس چھِ أسۍ وَنان، یہِ ہسا گٔے white light. And we also know that sunlight consists of seven colors. یُس یہِ آفتابٕچ لایٹ، اَتھ چھِ آسان ستھ کلر آسان اَتھ۔ As we see in case of rainbow، یعنی ییٚلہِ ہسا رمضان چھِ أسۍ وٕچھان، ییٚلہِ ہسا دَنَکھ وٕچھان چھِ أسۍ، اَتھ منٛز چھُ اَسہِ گژھان یہِ کلیئر کہِ یُس یہِ سن لایٹ، اَتھ ہسا چھِ آسان ستھ کلر۔ یہِ چھِ أسۍ یہِ کِتھ کٔنۍ لیکھان؟ V، V گوٚو وایلیٹ، گوٚو اِنڈیگو، بِلیوٗ، گرٛیٖن، یَلو، orange and red. 1، 2، 3، 4، 5، 6، 7۔ یِم چھِ آسان ستھ کلر چھِ آسان آفتابچہِ لایٹہِ، تہٕ یِمو ستو کلرو سۭتۍ چھِ آسان یہِ لایٹ بَنیمٕژ۔ وۄنۍ یُس یہِ لایٹ چھِ أسۍ وٕچھان، گوٚو یہِ چھِ أسۍ وٕچھان أچھو سۭتۍ۔ اَسہِ ووٚن اَمہِ برونٛہہ تہِ، یُس ہیوٗمَن آے آسان چھُ، human eye is the biggest way of the information, human eye، یعنی اِنسٲنی آنکھ، اِنسان سٕنٛز أچھ یہِ ہسا چھِ بِگیسٹ وے آف، یعنی biggest gate way of information. یُس تہِ اِنفارمیشَن أسۍ رِسیٖو کران چھِ، یہِ چھِ أسۍ کران کٕمو کِنۍ؟ گوٚو، یہِ چھِ أسۍ کران أچھو کِنۍ رِسیٖو۔ اگر أسۍ وٕچھو، یعنی structure of human eye, structure of human eye، یعنی اِنسان سٕنٛز أچھ، اَتھ کیُتھ سٹرکچر چھُ آسان؟ Structure of human eye. چوٗنٛکہِ لایٹہِ ہُنٛد یُس یہِ تعلُق، یہِ چھُ آسان ڈایریکٹ أچھَن سۭتۍ، گوٚو تَوَے چھُ اَسہِ پَرُن structure of human eye. For example, just like this. Cornea, lens, iris, ciliary muscle, تہٕ یہِ چھُ اَسہِ پَتہ کہِ کُنہِ تہِ سورسَس پٮ۪ٹھ یہِ لایٹ یی، یہِ لایٹ چھِ آسان کَتھ منٛز؟ یہِ ہسا چھِ آسان ہیوٗمَن آیَس منٛز، یہِ چھِ اَسہِ آسان اِنسان سٕنٛز أچھ منٛز۔ تہٕ یہِ اِنسان سٕنٛز أچھ، it is one of the important sense organs. یعنی اِنسٲنی أچھ، یہِ چھِ آسان one of the important sense organs. یعنی ییٚلہِ ہسا یِم سٮ۪نٕس آرگان نِمو أسۍ، یِمو منٛز ساروِیو کھۄتہٕ اِمپاٹنٹ سٮ۪نٕس آرگان، سُہ گٔے أچھ۔ تہٕ اگر أسۍ وٕچھو، اَتھ چھِ شیپ آسان، گوٚو اَتھ چھِ آسان یعنی سفیرِکل، سم what spherical shape. تہٕ یُس یہِ اَمیُک کوٹ آسان چھُ، أنٛدرۍ کِنۍ یہِ آسان چھُ یہِ کوٹ، یہِ گوٚو یہِ چھُ آسان وایِٹ۔ اگر تُہۍ تہِ وٕچھِو، فار ایٚگزامپٕل، ییٚلہِ أسۍ اِنسٲنی أچھ وٕچھو، گوٚو اَتھ ہسا چھُ آسان أنٛدۍ أنٛدۍ، اَتھ چھِ آسان أنٛدۍ أنٛدۍ سفید۔ تہٕ یُس یہِ سفید گوٚو، یہِ چھُ آسان tough material, because it has to protect the eye from the external injury. تہٕ وۄنۍ یُس اَتھ یہِ یعنی ٹرانسپیرنٹ فرنٹ پارٹ آسان چھُ، گوٚو اَتھ چھِ وَنان کارنِیا۔ کہِ اگر تُہۍ وٕچھو یہِ، یہِ ہسا گوٚو کارنِیا۔ تہٕ اگر کارنِیاہَس وٕچھو أسۍ، یعنی behind the cornea there is an iris، تہٕ یُس یہِ آیرِس چھُ، یِہوٚے چھُ آسان رنٛگہٕ دار پارٹ، رنٛگ یَتھ آسان چھُ۔ For example, you may say that the color of eyes in some persons is green, while it is almond colored in others and black in some others. یعنی اَڑٮ۪ن چھُ آسان أچھَن کرٛہُن رنٛگ، اَڑٮ۪ن چھُ آسان یعنی ایلمنڈ کَلٲرڈ، برٛاوُن، تہٕ اَڑٮ۪ن چھُ کیٛاہ آسان؟ اَڑٮ۪ن چھُ آسان گرٛیٖن، یعنی اَڑٮ۪ن ہسا چھُ گرٛیٖن آسان۔ یہِ گرٛیٖن یُس آسان چھُ، یعنی یہِ کَتھ چھُ یہِ کَلر آسان؟ یہِ چھُ آسان آیرِس یہِ کَلر۔ تہٕ آیرِس منٛز چھُ آسان سُہ لۄکُٹ، یعنی سُہ چھُ سفیرِکل آرگن، گوٚو تَتھ چھِ وَنان پیوٗپِل۔ یُس یہِ پیوٗپِل، یہِ کیٛاہ چھُ کَران؟ یہِ ہسا چھُ کنٹرول کَران، دَپان it controls the amount of light entering the eye. یعنی لایٹ کۭژاہ اَژِ أچھ منٛز، یہِ ہسا چھُ کَران کُس کنٹرول؟ یہِ چھُ کَران پیوٗپِل کنٹرول۔ تہٕ یِتھ کٔنۍ چھُ یہِ ہیوٗمَن آے، اگر تُہۍ وٕچھو أسۍ، اگر أسۍ وٕچھو، یعنی سٹرکچر آف ہیوٗمَن آے۔ وۄنۍ یُس أسۍ پَران چھِ لایٹ، یعنی لایٹ ہسا چھِ وٕچھان کَمہِ سۭتۍ أسۍ؟ أسۍ چھِ وٕچھان أچھ سۭتۍ أسۍ۔ اَسہِ چھِ آفتابٕچ لایٹ، أسۍ چھِ وَنان یہِ ہسا چھُ، یعنی سَتھ کَلر ہسا چھِ اَتھ آسان۔ أسۍ ہٮ۪کو ایٚکٹِوِٹی اَتھ کٔرِتھ، we have to take a bowl، یعنی أسۍ اَنو باوُل اَکھ، اَتھ منٛز چھُ اَسہِ تھاوُن، اَتھ منٛز تھاوو پلین مِرَر أسۍ۔ یہِ ہیٚکِو تُہۍ گَرِ تہِ یہِ ایٚکٹِوِٹی کٔرِتھ۔ وٕچھ سا، پلین مِرَر، پلین مِرَر گوٚو شیٖشہٕ، آیٖنہ، یَتھ أسۍ وَنان، یُس أسۍ وٕچھان، ییٚمہِ مٔنٛزۍ وٕچھان چھِ شکل پَنٕنۍ، اَتھ چھِ وَنان پلین مِرَر۔ یُس یہِ پلین مِرَر، یہِ تھاوو أسۍ یَتھ منٛز۔ اَتھ چھِ کَرٕنۍ گۄڈٕ کٲم، گۄڈٕ چھُ وٕچھُن اَسہِ، یعنی اَمیُک سایز، اَمیُک سایز گژھِ اَتھ، یعنی باولہِ ہٕنٛدِس سایزَس آسُن برابر۔ اَمہِ پَتہٕ کیٛاہ چھِ اَتھ منٛز کَرٕنۍ کٲم؟ اَمہِ پَتہٕ ترٛاوُن یَتھ منٛز آب۔ یَتھ منٛز ترٛاوو أسۍ آب۔ وۄنۍ تھاوو أسۍ آفتابچہِ لایٹہِ، یہِ تھاوو لایٹہِ منٛز، یعنی we have to be very cautious, we have to make an arrangement in such a way that the sunlight is incident upon the mirror. یعنی آفتابٕچ لایٹ، یہِ ہسا گژھِ کَتھ پٮ۪ٹھ اِنسِڈٮ۪نٛٹ؟ یہِ ہسا گژھِ اَتھ مِرَرَس پٮ۪ٹھ اِنسِڈٮ۪نٛٹ۔ تہٕ بیٚیہِ چھُ اَرینٛجمٮ۪نٛٹَس منٛز اَکھ کَتھ تھاوٕنۍ یاد، ییٚلہِ یہِ لایٹ رِفلیکٹ گژھِ، یہِ لایٹ گژھِ پیٚنۍ کَتھ پٮ۪ٹھ؟ یہِ گژھِ پیٚنۍ لَبہِ پٮ۪ٹھ۔ اگر نہٕ لَب، یا گژھِ وایِٹ لَب آسٕنۍ، اگر نہٕ یہِ وایِٹ آسہِ کینٛہہ، تیٚلہِ ہٮ۪کو وایِٹ شیٖٹ آف پیپر تہِ لٲگِتھ۔ تہٕ یُتھُے أسۍ یہِ اَرینٛجمٮ۪نٛٹ أسۍ کَرو، یہِ تھاوو أسۍ آفتابچہِ یَتھ یُس لایٹ، یہِ تھاوو أسۍ لایٹہِ منٛز۔ تُہۍ وٕچھِو، یہِ لایٹ ہسا گژھِ رِفلیکٹ۔ ییٚلہِ یہِ لایٹ رِفلیکٹ گٔژھِتھ، یُس یہِ وال اَسہِ تھوٚومُت چھُ اَتھ بٕتھِ یا وایِٹ شیٖٹ آف پیپر تھوٚومُت چھُ بٕتھِ، اَتھ پٮ۪ٹھ ییٚلہِ یہِ لایٹ پیٚیہِ، تُہۍ وٕچھِو، یہِ لایٹ گژھِ break down into seven colors۔ گوٚو، we can see the seven colors of the light on the wall or on the sheet of the paper. وۄنۍ اگر وٕچھو، اَسہِ وٕچھ سوال اَتہِ کہِ اگر ہسا، یعنی ییٚلہِ ہسا باولہِ منٛز ترٛاوو أسۍ یہِ شیٖشہٕ، اَمہِ شیٖشہٕ پٮ۪ٹھ لایٹ رِفلیکٹ گٔژھِتھ ہسا چھُ اَسہِ یِوان سَتھ کَلر بوزنہٕ۔ عام حالتن منٛز کیٛازِ چھُنہٕ یِوان یہِ بوزنہٕ؟ عام حالتن منٛز کیٛازِ چھُنہٕ یِوان یہِ بوزنہٕ کینٛہہ؟ گوٚو، اَسہِ چھُ پَتہ، یُس یہِ پرٛزٕم چھُ پوٚرمُت اَسہِ، گوٚو، when light passes through the prism, it breaks into its constituent colors. یعنی ییٚلہِ ہسا پرٛزمہٕ مٔنٛزۍ پَکان چھِ لایٹ، یہِ ہسا چھِ برٛیک گژھان، یِم ہسا کانسٹِچُوَنٹ کَلٲرٕس اَتھ آسان۔ کانسٹِچُوَنٹ کَلٲرٕس وٕچھ، violet, indigo, blue, green, yellow, orange and red. تہٕ یِمَن منٛز چھِ یہِ گژھان یہِ چینج۔ گوٚو، عام حالتن منٛز کیٛازِ چھُنہٕ یہِ گژھان کینٛہہ؟ چوٗنٛکہِ یُس یہِ آب تہٕ شیٖشہٕ، یہِ ہسا چھُ ایٚکٹ کران، یُس یَتھ اَرینٛجمٮ۪نٛٹ، یُس یَتھ ایٚکٹِوِٹی منٛز أسۍ چھِ پَران، یَتھ ایٚکٹِوِٹی منٛز چھُ کران یُس آب تہٕ بیٚیہِ یُس یہِ، یعنی پلین مِرَر، یِم چھِ ایٚکٹ کران ایز the prism. یِتھ کٔنۍ پرٛزٕم چھُ ہُتھ منٛز کران کٲم، گوٚو یِتھَے کٔنۍ چھِ یِم کران کَتھ منٛز؟ یِم ہسا چھِ ایز پرٛزٕم کٲم کران۔ تہٕ پرٛزمَس منٛز پوٚر اَسہِ کہِ ییٚلہِ ہسا لایٹ پاس تھرٛوٗ گژھان چھِ کَتھ منٛز، یعنی پرٛزمَس منٛز، یہِ لایٹ، چوٗنٛکہِ کَلر یِمَن چھُ آسان، اَتھ چھِ وٕچھان أسۍ ویو لینٛگتھ، ویو لینٛگتھ آسان الگ الگ۔ چوٗنٛکہِ ییٚلہِ ویو لینٛگتھ الگ الگ آسہِ، یِہٕنٛز یُس یہِ وِلاسٹی، یہِ تہِ چھِ آسان الگ الگ۔ ییٚلہِ یِم اَکہِ میٖڈیَم مٔنٛزۍ أژِتھ، یعنی بیٚکِس میٖڈیَمَس منٛز واتان، یِمَن چھُ گژھان، یعنی یُس یہِ وِلاسٹی، یہِ چھِ گژھان کَم یِمَن کَلرَن، الگ الگ وِلاسٹی پٮ۪ٹھ کَران، تہٕ اَمہِ سۭتۍ چھِ گژھان برٛیک ڈاوُن۔ تہٕ ییٚتہِ تہِ چھِ گژھان اَتھ تی، یہِ آب چھُ کَران ایٚکٹ ایز پرٛزٕم۔ ییٚلہِ اَمہِ مٔنٛزۍ یہِ لایٹ نیران چھِ، آبہٕ مٔنٛزۍ ییٚلہِ یہِ لایٹ نیران چھِ، ییٚلہِ پَتہٕ أسۍ وٕچھو، یہِ ہسا پیٚیہِ کَتھ پٮ۪ٹھ؟ یہِ ہسا پیٚیہِ لَبہِ پٮ۪ٹھ یہِ لایٹ، تہٕ اَتھ چھِ أسۍ وَنان، یہِ ہسا گوٚو، یعنی یِم ہسا گٔے کَلٲرٕس آف the rainbow. تہٕ یُس یہِ ہیوٗمَن آے آسان چھُ، ہیوٗمَن آے منٛز چھُ آسان، یعنی اگر أسۍ ہیوٗمَن آے وٕچھو، یُس یہِ پیوٗپِل یا آیرِس، گوٚو اَتھ چھِ پٔتۍ کِنۍ آسان یعنی ریٹِنا۔ تٔتھۍ ریٹِناہَس پٮ۪ٹھ چھِ بَنان اِمیج۔ یُس یہِ amount of light, amount of light ہسا چھُ کُس کران کنٹرول؟ ایماوُنٛٹ آف لایٹ چھُ کران کنٹرول یُس یَتھ منٛز پیوٗپِل آسان چھُ۔ یعنی تۄہہِ آسیو وٕچھمُت، ییٚلہِ أسۍ پَکان چھِ، اگر شیٖن پیوٚمُت آسہِ، أسۍ چھِ شیٖنہٕ مٔنٛزۍ پَکو، اَتھ چھِ وایِٹ کَلَر آسان۔ گوٚو پَتہٕ ییٚلہِ أسۍ اچانک اَژان چھُ، یُس روٗم ڈارٕک آسہِ، گوٚو اَسہِ چھِ یِم أچھ گژھان تھوڑا بنٛد، یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ، أمِس ہسا گوٚو دُگوش۔ گوٚو اِنسانَس کیٛازِ چھُ گژھان دُگوش؟ تِکیٛازِ ییٚلہِ ہسا زیادٕ لایِٹ آسہِ نیٚبٕرۍ کِنۍ، وایِٹ کَلرٕچ لایِٹ آسان زیادٕ نیٚبٕرۍ کِنۍ، ییٚمہِ دۄہ شیٖن آسان چھُ پیوٚمُت، اَمہِ دۄہ چھِ گژھان کٲم، ییٚلہِ یہِ لایِٹ اورٕ واریاہَس ایماوُنٛٹَس منٛز آے، یُس یہِ پیوٗپِل، یہِ کیٛاہ چھُ گژھان؟ یہِ ہسا چھُ گژھان کَنٹرٛیکٹ۔ یعنی یہِ چھُ گژھان کَنٹرٛیکٹ، یہِ چھُ واریاہ کَم لایِٹ ترٛاوان کَتھ پٮ۪ٹھ؟ ریٹِناہَس پٮ۪ٹھ۔ تہٕ اَسہِ چھِ یِوان اِمیج، اِمیج چھِ اَسہِ یِوان کٕلیَرلی اَتھِ۔ وۄنۍ یُتھُے أسۍ ایٹ وَنٕس اَژو کَتھ منٛز، یُس یہِ ڈارٕک روٗم آسہِ، اَتہِ چھِ لایِٹ آسان واریاہ کَم، چوٗنٛکہِ پیوٗپِل یہِ کیٛاہ چھِ گژھان؟ یہِ ہسا چھِ گژھان ڈایلیٹ۔ ییٖتِس کالَس یہِ ڈایلیٹ گژھِ، یہِ سُہ کھُلہِ تھوڑا، ییٚمہِ سۭتۍ یہِ واریاہ کَم لایِٹ تہِ اَژِ وۄنۍ اَندَر، اَسہِ یی بوزنہٕ، گوٚو ییٖتِس کالَس چھُنہٕ اَسہِ، یعنی یُس یہِ اَسہِ چھِ آسان بٕلٲرڈ وِجن ییٖتِس کالَس، یہِ اَسہِ چھُ گژھان دُگوش ییٖتِس کالَس۔ تہٕ یِہوٚے چھُ یُس یہِ آے، یُس یہِ لایِٹ اِنٹُو our eyes, یہِ ہسا چھُ کنٹرول کُس کران؟ یہِ چھُ کنٹرول کران، یہِ چھُ کران پیوٗپِل کنٹرول۔ تہٕ یِہوٚے ہسا چھُ کنٹرول کران کَتھ پٮ۪ٹھ؟ ریٹِنا چھُ اَتھ آسان پٔتۍ کِنۍ، یَتھ أسۍ وَنان چھِ پردٕ، تہٕ أتھۍ پٮ۪ٹھ ہسا چھِ بَنان، اَتھ پٮ۪ٹھ چھِ اِمیج بَنان۔ ییٚلہِ اِمیج بَنایہِ، اَتھ چھِ پَتہٕ آسان نٔروٕز، أکی یہِ نٔرٕو وٕچھو تُہۍ، یَتھ چھِ أسۍ وَنان، یہِ ہسا گوٚو اوپٹِک نٔرٕو، اوپٹِک نٔرٕو۔ یعنی یُس یہِ اِمیج، یُس یہِ فوٹو بَنہِ، یہِ فوٹو ہسا چھُ گژھان in the form of electric signal، گژھان چھُ کوٚت یہِ؟ گژھان چھُ یہِ برٛینَس، یہِ چھُ گژھان دٮ۪ماغَس۔ تہٕ اَمہِ کہِ ذٔریعہٕ چھِ أسۍ کران کیٛاہ؟ اَمہِ کہِ ذٔریعہٕ چھِ أسۍ کران رِکوگنایز۔ وۄنۍ ییٚلہِ یہِ ہیوٗمَن آے وٕچھو، ہیوٗمَن آیَس منٛز چھِ آسان زٕ سیل ٹایپ۔ أکِس چھِ أسۍ وَنان اَکھ گوٚو کوٗنٕز، بیٛاکھ گوٚو راڈٕز۔ یِم کوٗنٕز، یِم ہسا چھِ سینزِٹِو آسان کَتھ؟ یِم چھِ آسان برایٹ لایٹ۔ کوٗنٕز چھِ آسان کَتھ سینزِٹِو؟ یِم چھِ آسان برایٹ لایٹ۔ تہٕ راڈٕز، یِم ہسا چھِ کَتھ آسان سینزِٹِو؟ یِم چھِ آسان ڈارٕک لایٹ، ییٚلہِ لایٹ کَم آسہِ۔ گوٚو اَمیُک مطلب یہِ تھٲیِو تُہۍ یاد کہِ ییٚلہِ ہسا لایٹ زیادٕ آسہِ یا لایٹ کَم آسہِ، یِم ہسا چھِ کَم آسان، یِم چھِ زٕ سیل ٹایپ آسان، أکِس چھِ وَنان کوٗنٕز تہٕ اچھا، بیٚکِس چھِ وَنان راڈٕز۔ تہٕ اَتھ چھِ یِمَے سیل زٕ ٹایپ، یِمو سیل ٹایپ سۭتۍ چھِ أچھ آسان بَنیمٕژ، اَکھ گٔے کوٗنٕز، بیٛاکھ گٔے راڈٕز۔ یُس یہِ کوٗنٕز، یہِ ہسا چھِ سینزِٹِو آسان کَتھ؟ یہِ ہسا چھِ آسان برایٹ لایٹہِ سینزِٹِو۔ تہٕ یِم ہسا راڈٕز، راڈٕز ہسا چھِ کَتھ آسان سینزِٹِو؟ یِم ہسا چھِ آسان وایِٹ، یُس ہسا یہِ کیٛاہ، یُس ہسا ڈِم لایٹ آسہِ، گوٚو ڈِم لایٹ چھِ آسان یِم سینزِٹِو۔ تہٕ وۄنۍ آسیو تۄہہِ آمُت یہِ سمجھ، وایِٹ لایٹ کیٛاہ گٔے، تہٕ یُس یہِ سٹرکچر آف ہیوٗمَن آے، اَتھ کِتھ پٲٹھۍ سٹرکچر آسان، أچھ کیٛاہ کٲم کران چھِ، تہٕ باقٕے کیٛاہ آسہِ اَتھ منٛز، وۄنۍ پَرو أسۍ باقٕے تہِ، یِم یِنہٕ وٲلۍ ویٖڈیو آسَن، یِمَن منٛز تہِ پَرو أسۍ یہِ، یُس یہِ ہیوٗمَن آے، یعنی سٹرکچر پوٚرُو تۄہہِ آسہِ۔ تہٕ باقٕے یِم تہِ کنٹینٹس اَتھ منٛز چھِ، اَتھ یوٗنٹَس منٛز، تِم پَرو اِنشاء اللہ آیِندٕ یِنہٕ والٮ۪ن ویٖڈیوَن منٛز۔ اگر نہٕ کُنہِ جایہِ سمجھ آسہِ آمُت کینٛہہ، تُہۍ ہیٚکِو کنٹیکٹ تہِ مےٚ سۭتۍ کٔرِتھ۔ تہٕ آسِن توٚتام اِجازت۔ وما ربنا إلا البلاغ المبين۔